فقیٖر شاہ رشیٖد صٲب اوس، تِمن اوس بٔرتھ پلیس ہرناگ، اننت ناگ۔ تہٕ بہٕ زانکھ تِم ایٹ لیٖسٹ یِم تِمن ہٕنٛدۍ پٔتِم 9-10 ؤری ٲسۍ، تَتھ دورَس منٛز ووٚتھُس بہٕ بیوٗٹھُس بہٕ۔ تِہنٛدِس منٛز چھُ اکھ پویِنٛٹا ییٚتٮ۪ن تِمو ماچھ تُلرِ، ماچھ گَنٕچ کَتھ چھِ کٔرمٕژ استعمال۔ بِلکُل۔ تہٕ یا تَتٮ۪ن سُہ، تَتھ ماچھ گَنَس منٛز چھُ آسان کویِن اکھ۔ یہِ چھُ مِثال، مگر اَسہِ منٛز سُہ کیریکٹر آسہِ، یُس شاہ صٲبٕنۍ پٔٹِکیوٗلرلی تعلیٖم ٲس، ییٚمہِ خٲطرٕ یہِ پٲدٕ آو کرنہٕ۔ تٔتھۍ منٛزٕے کوٚر تِمو رِسٔرٕچ تہِ، یۄس تِمو پَتہٕ کِتاب لیٚچھ، پویٹری چھِ تَتھ منٛز، سوانحِ عمری تہِ چھِ، باقٕے چیٖز، تٔمۍ سٕنٛز رِسٔرٕچ چھِ سِنٛگل پیٖس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، آز چھِ اَسہِ وٕنکیٚس اَسہِ سۭتۍ موجوٗد عمران صٲب۔ چوٗنٛکہِ اَسہِ اوس، یَپٲرۍ ٲسۍ أسۍ یَتھ علاقَس سۭتۍ تہٕ ژِمیر زیارتَس پٮ۪ٹھ، اَسہِ سۭتۍ دو یِمَن سۭتۍ مُلاقات تہٕ یِمَن پرٛژھو یِم زَن فقیٖر شاہ رشیٖد صٲب رحمتہ اللہ علیہ ٲسۍ، کینٛہہ مُختصرن کَتھٕ کینٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ جناب، تۄہہِ نِش یَژھو زانُن کہِ یِم زَن فقیٖر شاہ رشیٖد صٲب ٲسۍ، تِہُنٛد طور طریٖقہٕ کیٛاہ اوس، تۄہہِ نِش یَژھو زانُن۔ بیسِکلی، فقیٖر شاہ رشیٖد صٲب اوس، تِمن اوس بٔرتھ پلیس ہرناگ، اننت ناگ۔ تہٕ بہٕ زانکھ تِم ایٹ لیٖسٹ یِم تِمن ہٕنٛدۍ پٔتِم 9-10 ؤری ٲسۍ، تَتھ دورَس منٛز ووٚتھُس بہٕ بیوٗٹھُس بہٕ تِہنٛدِس تربیتَس منٛز۔ تہٕ تِم 9-10 ؤری ٲسۍ تِم پٔٹِکیوٗلرلی چھُ عیشمُقامَس منٛز اکھ علاقہٕ، تَتھ منٛز تَتہِ ٲسۍ تِم بیٚہوان، تَتہِ مٔنٛزۍ گام چھُ تَتھ وَنان پٔٹِکیوٗلرلی سُہ علاقہٕ اوس، یا تَتھ اَدٕ گِرد تہِ چھُ بیٚیہِ تہِ کینٛہہ جایہِ لۄکٕٹۍ پوٗرۍ، تَتہِ تہِ ٲسۍ بیٚہوان۔ تہٕ اینڈَس گٔے تِم پَتہٕ تَتی دِتُکھ اَمانَت تہِ۔ تہٕ بیسِک مُختصرن وَنہٕ بہٕ کہِ تِہِنٛز یُس لِٹریچَر تہِ چھُ آمُت، زٕ کِتابہٕ چھِ تَتھ منٛز گٔمژٕ، تَتھ یۄس زَن تَتھ أکِس کِتابہِ منٛز ٲس اَکھ سِنٛگل پِیَر اوس اِنٛگلِشَس منٛز، تَتھ چھُس رایٹَر تہِ بٕے، کیٛازِکہِ تٔمۍ سُنٛد یُس رِسٔرٕچ اوس، سُہ اوس وَنان، سُہ اوسُس بہٕ رِکارڈ کَران، تہٕ سۄ کٔر مےٚ اِنٛگلِشَس تہٕ اُردوٗوَس منٛز تہِ درٕج۔ بیٛاکھ کِتاب اَکھ چھِ ورگہٕ پوش، تَتھ چھِ میٛٲنۍ بیٚیہِ تہِ کینٛہہ، تَتھ چھُس بہٕ معاوِن، بیٚیہِ تہِ کینٛہہ میٛٲنۍ سٲتھی زٕ ٲسۍ تَتھ، یِمو تَتھ کِتابہِ منٛز سپوٹ کوٚر لیکھنَس منٛز۔ تہٕ پٔٹِکیوٗلرلی یۄس تٔمۍ سٕنٛز میسیج ٲس، رِسٔرٕچ اوس، سُہ اوس یُس سورس آف ہیوٗمَن بیس چھُ، یا یُس بیسِکلی پٔرپز آف اِنسان یُس یوٚت دُنیاہَس منٛز آمُت چھُ، أمۍ سُنٛد پٔرپز کیٛاہ چھُ تہٕ پَتہٕ باقیَن لُکَن سۭتۍ أمۍ سُنٛد بِہیویَر کیٛاہ چھُ، تاکہِ قۄدرَتَن ییٚمہِ خٲطرٕ یہِ اِنسان بَنوو یَتھ زٔمیٖنہِ پٮ۪ٹھ، نیچرَن، قۄدرَتَن، ذاتَن ییٚمہِ خٲطرٕ یہِ اِنسان یَتھ دُنیاہَس پٮ۪ٹھ پٲدٕ کوٚرُن، تاکہِ أمِس منٛز نیرِ سُہ کیریکٹر، صحیح کیریکٹر، ییٚمہِ خٲطرٕ پٔٹِکیوٗلرلی یہِ پٲدٕ آو کرنہٕ۔ باقٕے یِم سماجَس منٛز، سوسایٹی منٛز چھِ یِم تہِ ضروٗریات زِندگی چھِ، تِم چھِ سٲری ضروٗرت۔ مگر یوٚتام نہٕ اَسہِ منٛز سُہ کیریکٹر آسہِ، یُس شاہ صٲبٕنۍ پٔٹِکیوٗلرلی تعلیٖم ٲس، ییٚمہِ خٲطرٕ یہِ پٲدٕ آو کرنہٕ، تٔتھۍ منٛزٕے کوٚر تِمو رِسٔرٕچ تہِ، یۄس تِمو پَتہٕ کِتاب لیٚچھ، پویٹری چھِ تَتھ منٛز، سوانحِ عمری تہِ چھِ، باقٕے چیٖز، تٔمۍ سٕنٛز رِسٔرٕچ چھِ سِنٛگل پیرَس منٛز موٗجوٗد، یِم زَن میٹافٔرِک طریٖقَس منٛز چھِ آمُت پرٛزنٛٹ کرنہٕ۔ یِتھ کٔنۍ زَن یِم مُشٲہدٕ کرن وٲلۍ چھِ یا لِٹریچرَس سۭتۍ وابستہٕ چھُ، تِمن ہیٚکہِ فِکرِ تٔرِتھ کہِ یہِ میٹافٔرِک چھُ کیٛاہ۔ بیسِکلی ییٚتٮ۪ن کرٕ بہٕ تھوڑا ایڈ اکھ چیٖز کہِ یُس یہِ میٹافٔرِک چھُ، یۄس لینٛگویج تِمو یوٗز چھِ کٔرمٕژ اَتھ سِنٛگل پیرَس منٛز تہِ، سُہ چھُ رِلیٹ آسان، یعنی کہِ کُنہِ چیٖزُک چھِ تِم اِشارٕ دِوان، تَتھ منٛز چھُ یِوان پَتہٕ استعمال کانٛہہ، جیسے بہٕ وَنو تۄہہِ سِنٛگل پیرَس منٛز چھُ اَکھ پویِنٛٹا ییٚتٮ۪ن تِمو ماچھ تُلرِ، ماچھ گَنٕچ کَتھ چھِ کٔرمٕژ استعمال۔ بِلکُل۔ تہٕ یا تَتٮ۪ن سُہ، تَتھ ماچھ گَنَس منٛز چھِ آسان کویِن اَکھ۔ یہِ چھُ مِثال، مگر اَتھ چھُ یۄس اَمیُک حقیٖقت چھِ، سُہ چھُ بعیٖد اَکھ چیٖز۔ یِتھَے کٔنۍ چھِ تَتھ منٛز یِم واریاہ رِسٔرٕچ، پٔٹِکیوٗلرلی چھُ تَمیُک پَتہٕ یِم تٔمِس وٕنکیٚنَس آلموسٹ مےٚ باسان لاسٹ یِیَر 2023 اگستَس منٛز درٛاے تِم ییٚمہِ دُنیا، رۄخصت کوٚرُکھ۔ تہٕ تَمہِ پَتہٕ تہِ روٗز تَتھ منٛز کوٗشِش، یِم تہِ تٔمۍ سٕنٛدۍ سٲری اولاد چھِ، تہٕ اَتھ پٮ۪ٹھ کٲم کَرنَس، یۄس تٔمۍ سٕنٛز تربیت ٲس، پٔٹِکیوٗلرلی ٲس تٔمۍ سٕنٛز اینڈ کٮ۪ن دۄہَن دِژ تہِ، بہٕ چھُس تَتھ وِٹنٮ۪س پانہٕ تہِ بذاتِ خود۔ سپیسِفِکلی اوس تَتہِ اَسہِ عبدالرشیٖد کھانڈے صٲب، تِم تہِ ٲسۍ تِمَن اولادٕے، تہٕ تِمَن تھٲوٕن اَکھ ڈیوٗٹی کہِ اگر کانٛہہ کُنہِ وِزِ کٲنٛسہِ تہِ اَمہِ کَتھِ ہِنٛز باوَتھ آسہِ ضوٚرَتھ، تہٕ تِمَن چھَکھ یہِ ڈیوٗٹی تھٲومٕژ۔ تہٕ تِم چھِ منٛزگام عیشمُقامَس منٛز آسان۔ تہٕ اِن فٔردَر، تہٕ یۄس تِہِنٛز وۄنۍ بَیوگرٛافی چھِ یا ڈِٹیلڈ رِسٔرٕچ چھُ، تَتھ بارَس منٛز چھُ تھوڑا اَسہِ ڈِٹیلڈ ٹایم تہِ ضوٚرَتھ۔ تَتھ منٛز بیٚہمو أسۍ کُنہِ لَٹہِ اِکوَٹَے تہٕ تَتھ بارَس منٛز کَرو أسۍ اِن ڈِٹیل کَتھ تہِ۔ چوٗنٛکہِ یَژھو زانُن، یُس زَن فقیٖر شاہ رشیٖد صٲب رحمتہ اللہ علیہ سُنٛد یُس زَن یہِ دربار اوس، اَتھ دربارَس منٛز ٲسۍ طرفاتو پٮ۪ٹھ لُکھ واتان، حاضریٖن تہِ کینٛہہ یار دوس تہِ۔ خاص طور پر کیٛاہ باوَتھ ٲس یِہِنٛز آسان یا یِہِنٛدِس دربارَس منٛز کَتھ کَتھِ اوس سۄ، کۄس کَتھ ٲس یَتھ زیادٕ عروٗج اوس یِوان دِنہٕ؟ بیسِکلی وَنہٕ بہٕ پٔٹِکیوٗلرلی اَتہِ ٲسۍ نہٕ زیادٕ تیٖتیٛاہ لُکھ تہِ یِوان کینٛہہ۔ زیادٕ میکسِمَم آسان مےٚ باسان، انڈر his guidance آسان مےٚ باسان 100، 150 نفر میکسِمَم یِمن تِمو تِہنٛزِ گایڈٮ۪نٕس منٛز ٲسۍ بیٚہوان۔ یوٗتاہ بہٕ تہِ وُٹھُس وۄنۍ لاسٹ 2014 پٮ۪ٹھ 2023 تام 100، 150 نفر آسان اراوُنٛڈ یِمن تٔمۍ پَنٕنۍ باوَتھ کٔر تہٕ کَتھ ؤنۍ۔ تہٕ فوکس اوس آسان صرف وحدانیتس پٮ۪ٹھ تہٕ حقس پٮ۪ٹھ۔ اینڈ مےٚ ووٚنمو گۄڈَے، پَتہٕ یُس یہِ اِنسان ییٚتٮ۪ن چھُ، أمۍ سُنٛد کیریکٹر چھُ، تہٕ پَتہٕ چھُ اَتھ منٛز ریسٔرٕچ ہیوٗمَن باڈی ہُنٛد، کیٛازِکہِ فٔسٹ آف آل، یوٚتام نہٕ اِنسانَس گۄڈٕنیُک ریسٔرٕچ چھُ گژھان اِنسٲنی باڈی پٮ۪ٹھٕے شروٗع۔ باڈی وَنو نہٕ أسۍ یَتھ جسمَسٕے یوت کینٛہہ، یَتھ منٛز یِم اینرجیٖز چھِ، یوٚتام نہٕ تِم پَرزناوو، اَسہِ کَم اینرجیٖز چھِ، اِنسانَس کَم طاقت چھِ، اینرجیٖز چھِ، یِم أمِس حٲوی چھِ گژھان سایکالجِکلی، نفسیٲتی طور، تہٕ یہِ چھُنہٕ گۄڈٕ تِم چیٖز چھِ سَمجھِنۍ۔ تہٕ یہِ چھُ آسان بُزرگہٕ سٕنٛز نظرِ کرمٕے، یۄس اَمِچ گایڈٮ۪نٕس، تاکہِ یہِ ہیٚکہِ پَتہٕ یوٚتَن یَتھ أسۍ پَتہٕ قرآنَس منٛز چھُ لیکھِتھ یا حدیٖثَن منٛز چھُ لیکھِتھ، اشرف المخلوقات یَتھ آو وَننہٕ، یا کہِ نوبلسٹ کرٛیشن، سُے ہیٚکہِ پَتہٕ پَرزنٲیِتھ اَمہِ وحدانیتُک راز۔ تہٕ تاکہِ اِنسانَس منٛز نیرِ پَتہٕ سُہ کیریکٹر، تہٕ عام لُکَن خٲطرٕ تہِ نیرِ أمِس منٛز سُہ چیٖز۔ تیٚلہِ اُستاد تہِ چھُ سُہ تیٚلی ویلیوٗ تھاوان، ییٚلہِ أمۍ سُنٛد سُہ سٹوٗڈنٛٹ، سُہ شاگرد تَمہِ طریٖقہٕ فیٖلڈَس منٛز باقیَن لُکَن سۭتۍ تٔمۍ سُنٛد لین دین آسہِ، تاکہِ أمِس منٛز نیرِ سُے کیریکٹر، یَتھ أسۍ وَنان چھِ، یہِ چھُ نوبلسٹ کرٛیشن، اشرف المخلوقات۔ أمِس منٛز چھُ شرف، کیٛازِ یہِ چھُ یہِ سپیشل بیٖنٛگ آمُت۔ سارنٕے کرٛیشنَن منٛز چھُ اِنسان اَکھ سپیشل، مگر یہِ چھُ تیٚلہِ، ییٚلہِ أمِس منٛز سُہ کیریکٹر نیرِ، ادروایز چھُنہٕ کِہیٖنۍ۔ شاہ صٲبٕنۍ تہِ ٲس أتھۍ پٮ۪ٹھٕے فوکس آسان، أتھۍ کَتھِ پٮ۪ٹھ۔ ٲخرس پٮ۪ٹھ کیٛاہ چھُو تُہۍ تِمن لُکن خٲطرٕ یہِ میسیج یژھان دِنۍ، یِم زن تور تتھ دربارس منٛز یِوان تہِ ٲسۍ، ییٚلہِ پتہٕ یِم مُختٔلِف بُزرگ، کٔشیٖرِ منٛز طرفاتو پٮ۪ٹھ یِم بُزرگ چھِ ییٚتہِ، چوٗنٛکہِ کٔشیٖر چھِ اکھ ریٚشہٕ وٲر پیٖرٕ وٲر تہِ ونان، یتھ منٛز یِم تہِ بُزرگ ٲسۍ، چوٗنٛکہِ یِمو کوٚر ظٲہری طور، چوٗنٛکہِ سُہ سارنٕے نیرُن ییٚمہِ دُنیا، ظٲہری طور کوٚر یِمو پردٕ۔ تہٕ وۄنۍ کیٛاہ یِم تٔمِس پتہٕ پتہٕ ٲسۍ، تِمن کمہِ اندازٕ چھِ یُس زن یہِ سونٛچ پزِ تھاوٕنۍ کہِ نہ کہِ شاہ صٲبُن یُس زن ناو چھُ، یُس زن یہِ عزت چھُ، یہِ بچاوُن سماجس منٛز؟ بیسِکلی بہٕ وَنو اکھ چیٖز، یۄس تٔمۍ پٔرٹِکیوٗلرلی پنٕنۍ لایف تہِ گُزٲر، تٔمۍ وُچھ نہٕ ظٲہری عزتس کُن زٕہٕنۍ، تٔمۍ دیُت نہٕ اَتھ زور کِہیٖنۍ، کیٛازِکہِ لُکن ہُنٛد ییٚمِس پننِس ذاتس سۭتۍ، پننِس قۄدرتس کنیکٹ آسہِ، سُہ ژھانٛڈِ نہٕ مٹیٖریلسٹک ورلڈ، یُس مٲدیٲتی دُنیا چھُ، اَمیُک عزت ژھانٛڈِ نہٕ سُہ کینٛہہ۔ ہاں، أمۍ سٕنٛز کَتھ گژھِ چمکٕنۍ اَتھ منٛز تہِ، روشن گژھِ گژھٕنۍ تہِ۔ مےٚ ووٚن سُہ گۄڈَے، یِتھ کٔنۍ مےٚ عرض کوٚر۔ وۄنۍ چھُ وٕنکیٚنَس أسۍ، خاص کر فرام لاسٹ فیو ڈیز، کینٛہہ عنصر چھِ ہو are using یِمن، خاص کر شاہ صٲبنٕے یوت نہٕ، باقین بُزرگن ہُنٛد ناو تہِ استعمال کران۔ کَتھ خٲطرٕ؟ فار رننگ their shops, پنٕنۍ دُکان چلاونہٕ خٲطرٕ۔ مگر تَتھ خٲطرٕ چھِ مےٚ ہی، I am just, مطلب، بہٕ چھُس اکھ ادنا اکھ تٔمۍ سُنٛد طٲلب اکھ، اکھ سٹوٗڈنٛٹ اکھ۔ تہٕ سٲنۍ کوٗشِش تہِ چھِ یِہے کہِ اویرنیس روزِ لُکن منٛز یِہے، تاکہِ تِم دِن أتھۍ کتھِ کُن زور، أتھۍ کتھِ کُن زور، یُس یِمو بُزرگو چھِ ؤنۍمٕژ، وحدانیتٕچ، حقٕچ کتھ چھکھ ؤنۍمٕژ، تہٕ سُہ کیریکٹر، سُہ کردار نیرِ انسانس منٛز، ییٚمہِ سۭتۍ اکھ سُہ کسی بھی ریلیجن کا ہو، کسی بھی مذہب کا ہو، کُنہِ تہِ قومُک ٲسِن، تاکہِ یہِ ہاوِ أمِس سُہ کردار ییٚتٮ۪ن أسۍ یوٗنیورسلی فرام سنگل سورس چھِ۔ یوٚتام نہٕ سُہ کیریکٹر ییٚتٮ۪ن نیرِ، ادروایز چھُنہٕ یہِ ریسرچ تیٚلہِ کُنہِ کامہِ ہُنٛدُے۔ چلو، شُکریہ۔ چلو، شُکریہ۔ تہٕ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ عمران صٲب، یُس زَن ضمنن یِمن سۭتۍ مُلاقات سپدیو تہٕ یِمو ؤنۍ کینٛہہ، یِم زَن فقیٖر شاہ رشیٖد صٲب رحمتہ اللہ علیہ ٲسۍ، تِمن مُتعلق کینٛہہ ؤنِکھ تہٕ تِہُنٛد یُس زَن ریسرچ چھُ، سُہ کَتھ پٮ۪ٹھ اوس، اِنسان سرٕ کَرُن پَنُن پان، یِم زَن ہیوٗمَن اینرجیٖز چھِ، تِم سرٕ کَرنہِ۔ تہٕ ناظریٖن، مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینَس اِجازت۔ السلام علیکم۔